پاپا، دٔلیٖل وَن۔ نہ، کیٛاہ دٔلیٖل وَنو؟ نٮ۪ماز آیوا پٔرِتھ؟ اَوا، نٮ۪ماز تہِ ہا پوٚر، قرآن تہِ پوٚر۔ اچھا، گوٚو ٹھیٖک۔ سٲلمَس چھُ آسان مَزٕ تیٚلہِ، مگر گۄڈٕنٮ۪تھ گژھِ نٮ۪ماز پَرٕنۍ، قرآن پَرُن۔ گوٚو ٹھیٖک۔ اچھا، وۄنۍ وَنہو تۄہہِ بہٕ دٔلیٖل اَکھ۔ کیٛاہ وَنہو؟ دٔلیٖل اَکھ۔ أتھۍ سۭتۍ پیٚیہِ مےٚ یاد دٔلیٖل اَکھ۔ یِم ہسا ٲسۍ بٲژ جورا، بادشاہ تہٕ بادشاہ باے۔ کیٛاہ اوس؟ بادشاہ تہٕ بادشاہ باے۔ بادشاہ تہٕ بادشاہ باے۔ یِمے ہسا چھِ دۄہے گرِ پننہِ۔ کیٛاہ چھِ؟ دۄہے گرِ پننہِ۔ یِم چھِ دۄہے گرِ پننہِ۔ یِم چھِ کتھا باتھا کران۔ اما یِمن چھِ برونٛٹھ ٲس آسان ژھیٚیہِ جایہِ۔ کیٛاہ ٲس آسان؟ ژھیٚیہِ جایہِ۔ ژھیٚیہِ جایہِ۔ تِمن تتھ ژھیٚیہِ مٔنٛزۍ ٲسۍ آسان ژرِ ہَرِ۔ کیٛاہ ٲسۍ آسان؟ ژرِ ہَرِ۔ ژرِ ہَرِ۔ یِم مےٚ گرِ چھِ دۄہ اکھ بنیو، اتھ منٛز چھُ یِوان ژرِ وول اکھ، اتھ منٛز چھُ ژٔر تہٕ کانٹُن۔ کیٛاہ چھُ؟ ژٔر تہٕ کانٹُن۔ دۄہ گوٚو اَتھ، زٕ دۄہ گٔے اَتھ، اما ژٔر پیٚیہِ پتھر۔ یہِ مٔمٕژ۔ کیٛاہ؟ یہِ مٔمٕژ۔ یہِ مٔمٕژ۔ یِمو تُج تہٕ ژھٕنِکھ نٮ۪بر۔ کیٛاہ ژھٕنِکھ؟ نٮ۪بر۔ نٮ۪بر۔ دوٚپُکھ، أمِس کانٹَس چھِ مٔمٕژ خانٛدارِنۍ۔ ژھٕنِکھ نٮ۪بر یہِ ژٔر۔ اما منٛزٕ گٔے دۄہ تارٕ۔ یِم چھِ وٕچھان، اَتہِ لوٚگ بیٚیہِ چِڑگِش پِڑگِش گژھنہِ۔ کیٛاہ؟ اکھ زٕ دۄہ گٔے تہٕ اما یِمو وٕچھ یِم بچہِ پٮ۪وان ٹھوٚپ کٔرِتھ پتھر۔ کیٛاہ وٕچھِکھ؟ بچہِ ٹھوٚپ کٔرِتھ پٮ۪وان پتھر۔ یِم ییٚلہِ پتھر پیٚیہِ تہٕ یِم بٲژ زٕ بٲے دوٚپُکھ، اما یِم ٲسۍ چِڑگِش کران تہٕ مگر یِمے پیٚمٕتۍ پتھر، یِمے بچہِ تہِ موٗدمٕتۍ، یومے آیہِ ژٔر، آز چھِ موٗدمٕتۍ بچہِ۔ تہٕ لہذا کٔرِتھ یہِ کیٛاہ دٔلیٖل؟ أمۍ کانٹرن چھِ أنۍمٕژ بدل ژٔر۔ أمۍ چھُ یِمن کینٛہہ نتہٕ کینٛہہ وکانہٕ کوٚرمُت۔ یہِ ؤژھٕس خانٛدارِنۍ، دوٚپنَس، "تَلہٕ ژٕ مُژراو ٲس یِمن بچن۔" اما أمۍ ییٚلہِ ٲس مُژرٲو ژرِ بچس أکِس، أمِس وٕچھُن مارخور کوٚنٛڈ ٲسس منٛز۔ کیٛاہ وٕچھُن؟ مارخور کوٚنٛڈ۔ یِمن دۄشوٕنی بچن مارخور کٔنٛڈۍ زٕ ٲسس منٛز۔ أمِس ژرِ أنۍمٕتۍ آپہٕ بدلہٕ مارخور کٔنٛڈۍ پھِکِنۍ یِمن بچن دۄن۔ یِمے نا دۄشوے بچہِ۔ یِم چھِ یی وٕچھان تہٕ یِم بادشاہ تہٕ بادشاہ باے، یِمو دوٚپ اکھ أکِس، دوٚپُس، "ہتو چھُکھ نا بوزان؟ بہٕ ترٛٲومے أمِس کانٹرس ژٔر۔" کیٛاہ مٔیَس؟ ژٔر۔ ژٔر۔ أمۍ چھِ أنۍمٕژ بدل ژٔر۔ تَمہِ ژرِ چھُ کوٚرمُت یِمن بچن پنچر۔ تٔمی کوٚرمُت یِمن بچن پنچر۔ لہذا کٔرِتھ وٕچھ کیٛاہ چھُ دُنیا۔ بادشاہ ووٚتھُس، دوٚپنَس، "ناے، اکھ چیٖز چھُ وۄنۍ، سٲلِم گوٚو پوٚزُے۔ ییٚلہِ ہیٚبی بہٕ مَرٕ، ژٕ کٔرۍ زِ نہٕ کینٛہہ۔" ہُمۍ دوٚپُس، "ییٚلہِ بہٕ مَرٕ، ژٕ کٔرۍ زِ نہٕ کینٛہہ۔" ووٚنُکھ اکھ أکِس بٲژو دۄیو۔ یِمو کوٚر وعدٕ۔ کیٛاہ کوٚرُکھ؟ وعدٕ۔ وعدٕ۔ وعدٕ ییٚلہِ کوٚرُکھ تہٕ گٔے کَتھا۔ منٛزٕ گوٚو کیوٗنٛژ کالا۔ کیٛاہ گوٚو؟ کیوٗنٛژ کالا۔ کیوٗنٛژ کالا گوٚو، ؤری گوٚوا، 2 ؤری گٔیا، 3 ؤری گٔیا، 10 ؤری گٔیا۔ بادشاہ باے گٔے مٔرِتھ۔ بادشاہ باے گٔے مٔرِتھ۔ مٔرِتھ۔ مگر أمِس چھِنا بچہِ زٕ پنٕنۍ۔ کیٛاہ چھِ؟ بچہِ زٕ۔ بچہِ زٕ۔ أتھۍ پٮ۪ٹھ کوٚر نا یِمو وعدٕ۔ دوٚپُکھ، یہِ گوٚو یِمن ژرِ بچن حال۔ تہٕ لہذا کٔرِتھ یِمن پیٚیہِ اورٕ موج۔ اَوَے موٗجوٗب کوٚر یِمو وعدٕ۔ وعدٕ۔ اما منٛز گٔے ؤری گوٚوا، 10 ؤری گٔیا، 6 رٮ۪تھ گٔیا، 2 ؤری گٔیا۔ أمِس بادشاہس دوٚپُکھ، دوٚپُس، "بادشاہ، ژٕ چھُکھ نہٕ شوٗبان خانٛدارنہِ بغٲر۔" کیٛاہ؟ ژٕ چھُکھ نہٕ شوٗبان خانٛدارنہِ بغٲر۔ خانٛدارنہِ بغٲر۔ أسۍ کرو ژےٚ بادشاہ باے اَنو بدل۔ أمۍ وَنہِ اکھ ہُہ، نہ، نہ، ہُہ تہِ ییٚتہِ تَتہِ تہٕ بہرحال تہٕ مونُس نہٕ کینٛہہ۔ ساروٕے تہٕ کٔرٕن بدل خانٛدارِنۍ۔ کیٛاہ کٔرٕن؟ بدل خانٛدارِنۍ۔ بدل خانٛدارِنۍ۔ مگر أمِس چھُ ناو أمِس نیٚچوِس شاہ لال۔ کیٛاہ چھُس ناو؟ شاہ لال۔ شاہ لال۔ یِمن چھُ گُر تہِ۔ کیٛاہ چھِ؟ گُر تہِ۔ بادشاہن ٲس آسان برونٛٹھ گُرۍ سوارِ ہٕنٛدِ خٲطرٕ۔ آ۔ یِمن چھُ گُر تہِ۔ یہِ چھِ پیمٕژ۔ کیٛاہ چھِ؟ پیمٕژ۔ پیمٕژ۔ اَمی دۄہ چھِ کٲشِر پٲٹھۍ، ییٚمہِ دۄہ یہِ پیمٕژ چھِ، اَمی دۄہ چھُ زامُت یہِ شاہ لال تہِ، اَمی دۄہ چھُ زامُت أمِس گُرِ تہِ یہِ گُرِ بچہِ۔ أمِس کوٚرُکھ ناو شاہ تۄرگ۔ کیٛاہ کوٚرہس ناو؟ شاہ تۄرگ۔ شاہ تۄرگ۔ ہُمِس کیٛاہ چھُ ناو؟ شاہ لال۔ شاہ لال۔ بہرحال گٔے ہُہ تہِ بڑان، ہُہ تہِ بڑان تہٕ ہُمۍ کٔر وۄنۍ بدل خانٛدارِنۍ۔ کٔمۍ کٔر بدل خانٛدارِنۍ؟ أمی بادشاہن۔ بادشاہن۔ اما ییٚلہِ وقتا گوٚو، یِم چھِ بٲژ زٕ کتھ کران، ہُہ کران، یہِ کران تہٕ بہرحال أتھۍ سۭتۍ سپدیو واقعہ۔ واقعہ کیٛاہ سپدیو؟ أمِس بادشاہ بایہِ بڑے شرارت ہِش یِمن شُرٮ۪ن دۄن ہٕنٛز۔ أمِس ٲس نا کوٗر تہٕ نیٚچوٗ۔ أمِس بڑیو شرارت ہِش یِہٕنٛز۔ بہرحال، أمۍ کٔر کٲم، یہِ گُرِ بَچہِ چھُ اَتھ گانَس منٛز۔ کَتھ منٛز چھُ؟ گانَس منٛز۔ گانَس منٛز۔ یِمو ترٛٲے یِم شُرۍ سکوٗل، یِم چھِ اورٕ یِوان، یہِ شاہ لال چھُ یِوان اورٕ، یہِ چھُ أمِس گُرِ بَچَس کھرٕ کھرٕ ہنا کَران۔ أمِس چھِ یِوان بقۄدرت زبان، یہِ چھُ أمِس وَنان سٲلِم قٕصہٕ گَرِ کیٛاہ سَپدیو۔ آز برونٛٹھ اوس پَزُتھ، یہِ ما اوس أزیُک یہِ اَپزیُک، اَپزِکۍ جامہٕ ژھٕنمٕتۍ خۄدا تعالیٰ ہَن خلقَن نٲلۍ، تٔمۍ ژھٕنیایَکھ نہٕ نٲلۍ۔ مگر وۄنۍ بَنے یِم پانَے اَپزیرۍ، أسۍ ہی خلق سٲری۔ وۄنۍ چھُنہٕ اَکُے، یہِ چھِ سٲری اَپزُے یوت وَنان، پوٚز کھٹان۔ بہرحال، گُرِ بَچہِ چھُ أمِس اورٕ سکوٗل پٮ۪ٹھ 1 بَجہِ یِوان، دِوان کٔمہِ، کَران أمِس کھرٕ کھرٕ ہنا۔ یہِ چھُ أمِس سٲلِم قٕصہٕ وَنان، دٔلیٖل کیٛاہ چھِ۔ بہرحال، تہٕ منٛزٕ گوٚو کیونٛس کالا۔ اَمہِ بادشاہ بایہِ کٔر کٲم، دوٚپُن، "چھُنا صلاح، آز ترٛاوٕ بہٕ یِمن بَتَس سۭتۍ زہر۔" کیٛاہ ترٛاوَکھ؟ بَتَس سۭتۍ زہر۔ بَتَس سۭتۍ زہر، یہِ مارناوَن بہٕ یہِ شاہ لال۔ یہِ چھُ اورٕ یِوان، یہِ چھُ اَژان سیوٚدُے گان، تہٕ خبر کیٛاہ دٔلیٖل چھِ۔ یہِ چھُ صرف گُرِ بَچَس سۭتی رَچھان۔ وۄنۍ یہِ ہسا ترٛاوٕ بہٕ یِمَن بَتَس سۭتۍ زہر۔ ہُہ آو سکوٗلہٕ پٮ۪ٹھٕ تہٕ ژاو کھرٕ کھرٕ کرنہِ۔ گُرِس۔ دوٚپنَس، "شاہ لال"، کیٛازِ یِم پَزُت اوس، دوٚپنَس، "بَتہٕ کھیٚزیو نہٕ کِہیٖنۍ، بَتہٕ کھیٚزِ نہٕ کینٛہہ۔" بہرحال، ہُہ ووٚتھُس، دوٚپنَس، "کیٛاہ دٔلیٖل؟" دوٚپنَس، "آز آوُے بَتَس سۭتۍ زہر ترٛاونہٕ۔" ہُہ ییٚلہِ ہیوٚر کھوٚت، أمِس أمۍ بَتہٕ اوٚن تہٕ بہرحال، أمۍ کھیوٚو نہٕ بَتہٕ کینٛہہ۔ ہُمۍ تُل ژھُنُن نٮ۪بر تہٕ ہوٗن مٔے اَمہِ بَتہٕ سۭتۍ۔ کَمہِ سۭتۍ؟ اَمہِ بَتہٕ سۭتۍ۔ اَتھ چھُنہ زہر آمُت ترٛاونہٕ۔ ہوٗنۍ تہِ مٔے اَمہِ بَتہٕ سۭتۍ۔ تہٕ گٔے کَتھا، ترٛاو تہٕ یہِ کَتھا اَکھ دۄہا۔ منٛزٕ گوٚو کیونٛس کالا بیٚیہِ تہٕ أمۍ دوٚپُن، "أمِس کُس چھُ یہِ وَنان؟" بہرحال، أمۍ تھوٚو خیال، یہِ چھُ یِوان سکوٗل پٮ۪ٹھ، یہِ کیٛاہ چھُ کران؟ یہِ آو سکوٗل پٮ۪ٹھ، یہِ ژاو نا اوٚت۔ گانَس منٛز۔ یہِ ژاو گانَس، أمِس کوٚرُن کھرٕ کھرٕ تہٕ گُرِ بَچَن لاج کَتھٕ کرنہِ أمِس سۭتۍ۔ ہُہ آیہِ، ہُہ بیوٗٹھ دروازَس تَل کَن دِنہِ۔ کَن دِنہِ۔ کیٛاہ بیوٗٹھ؟ کَن دِنہِ۔ کَن دِنہِ۔ مگر اَمہِ دۄہ چھُ أمۍ ترٛوومُت یِمَن بِستَرَس زَہر۔ کیٛاہ چھُنکھ ترٛوومُت؟ بِستَرَس زَہر۔ بِستَرَس زَہر۔ تہٕ بہرحال، دوٚپُن، وۄنۍ مَرن یِم بِستَرَس منٛزٕے راتھ کیُتھ تہٕ مۄکلہِ کارٕے۔ ہُم ییٚلہِ گُرِ بَچَس نِش گوٚو، دوٚپنَس، "او، آز ناو شۄنٛگۍزیو بِستَرَس پٮ۪ٹھ۔ بِستَرَس چھُو زَہر۔" ہُم ییٚلہِ کھٔتۍ وۄنۍ شۄنٛگنہِ، ترٛٲوہَکھ بِستَرا وِستَرا، یہِ گٔے یِمَن پانَے بِستَر ترٛاونہِ۔ اَتھ تھوونکھ زَہر چھٔکِتھ تہٕ شیٚنٛگۍ پانَس۔ أمِس چھُ پَتہ یِم آسَن صُبحَن موٗدمٕتۍ۔ ہُمِس کٔمۍ چھُ ووٚنمُت پَے؟ گُرۍ بَچَن۔ گُرۍ بَچَن۔ ہُم کھٔتۍ بارٕنۍ زٕ شۄنٛگنہِ تہٕ یِم شیٚنٛگۍ نہٕ اَتھ بِستَرَس کینٛہہ، بِستَر تھووُکھ یِتھَے کٔنۍ۔ یِم بیٖٹھۍ راتَس یِتھَے کٔنۍ، کَران کَتھا باتھا بارٕنۍ زٕ۔ یا یُکُن تاکھچَس پٮ۪ٹھ، یِمَن پیٚیہِ یُکُن نِندٕر، بدل اَندَس کُن۔ تہٕ ہۄتھ بِستَرَس منٛز شیٚنٛگۍ نہٕ کینٛہہ۔ بہرحال، أمۍ دوٚپُن، نہ، کینٛہہ تام دٔلیٖل چھِ، یہِ چھُ یِمَن کُس تام پَے وَنان۔ بیٚیہِ دۄہ گٔے یہِ آو اورٕ سکوٗل پٮ۪ٹھ تہٕ یہِ ژاو بیٚیہِ گانَس منٛز۔ بیٚیہِ گانَس منٛز۔ ہُمِس گوٚو شک، دوٚپُن، یہِ کُس چھُ یِمَن پَے وَنان؟ ہُہ چھُ گانَس منٛز گُرِ بَچَس سۭتۍ کَتھ کَران، أمۍ لوگ کَن دیُن۔ کیٛاہ لوگُن؟ کَن دیُن۔ کَن دیُن۔ اَتہِ چھُ وَنان أمِس یہِ گُرِ بَچہِ۔ دوٚپُن، آ، گۄڈٕنٮ۪تھ چھُ کَرُن گُرِ بَچے ختم۔ اَدٕ گژھن یِم ختم۔ لہذا کٔرِتھ گۄڈٕنٮ۪تھ چھُ وۄنۍ گُرِ بَچے مارُن۔ أمۍ کٔر کٲم تہٕ دۄہا گوٚو تہٕ أمۍ لوگ دود۔ کیٛاہ لوگُن؟ دود۔ دود۔ مگر دود کرنہٕ برونٛٹھ گٔے یہِ حکیٖمَس۔ کیٛاہ گٔے؟ حکیٖمَس۔ حکیٖمَس۔ دوٚپنَس، ژےٚ گٔیی ییٖژٕ ٹھیلہِ مۄہرِ۔ مگر ژےٚ چھُے وَنُن، أمِس چھِ یُس ٹوٹھ جانوَر آسہِ، تٔمۍ سٕنٛزٕے بۄکُٹ چھِ أمِس علاج۔ تٔمۍ سٕنٛزٕے بۄکُٹ چھِ أمِس علاج۔ تہٕ لہذا کٔرِتھ مےٚ چھُنہٕ علاج کینٛہہ، أتھۍ رَنناوَن بہٕ ژٕ ہَتہٕ۔ ژھٕنناوُن دٲرِتھ۔ ژھٕنناوُن دٲرِتھ، تہٕ مگر ژےٚ چھُے وَنُن یہِ، یِم گٔیی ژےٚ مۄہرِ ٹھیلہِ۔ تہٕ ژےٚ چھُے وَنُن یی بادشاہَس۔ دوٚپنَس، اچھا، سُہ گٔے میٛٲنۍ کٲم۔ تھوٚوُن نا حکیٖمَس ؤنِتھ۔ ؤنِتھ۔ اورٕ ییٚلہِ آیہِ تہٕ وٲژ گرٕ تہٕ أمۍ لوگ کَرُن، ہَے، کیٛاہ گوٚو؟ وۄنۍ کیٛاہ گوٚو؟ یہِ چھُ دِوان میٛادَس تھپہٕ، یہِ چھُ دِوان وٲنٛجہِ تھپہٕ، یہِ چھُ دِوان گَرِ دَنٛدَس تھپہٕ۔ بہرحال تہٕ ییٚلہِ تھپہٕ چھِ دِوان تہٕ بہرحال أتھۍ سۭتۍ بادشاہ اوس دَپان، ہَتے دٔلیٖل کیٛاہ گٔے ژےٚ؟ دوٚپُس، مےٚ چھا پَتہ دود کوٚرمُت؟ دوٚپنَس، وَلہٕ بہٕ نِمہٕ ڈاکٹرَس۔ دوٚپنَس، اَدٕ کیٛاہ؟ ڈاکٹر دوٚپُس، یِتھ کٔنۍ دٔلیٖل، أمِس چھُ یہِ دوا، ہُہ دوا تہٕ اوٚنُکھ اورٕ، اَتھ أمِس ما گٔے فرق؟ نہ۔ ہُہ چھُنہ دِوان دَب زورَے۔ بہرحال تہٕ دوٚپنَس، نہ، وۄنۍ گژھو، مےٚ بوٗز حکیٖم چھُ کَتہِ تامَتھ، وۄنۍ گژھو حکیٖمَس نِش۔ گٔے یِم حکیٖمَس۔ حکیٖمَن ییٚلہِ نبضا وبضا وٕچھُس، تعداد آو وٕچھنَس، تٔمِس چھَنا دِتھ مۄہرِ ٹھیلہِ۔ کُس؟ رُشوت۔ تہٕ حکیٖم ووٚتھُس، دوٚپنَس، بادشاہ، بہٕ وَنَے۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ییٚمِس چھُ علاج، کیٛاہ وَنَے ژےٚ بہٕ، سُہ بَنیا کُنہِ؟ دوٚپنَس، کیٛاہ؟ دوٚپنَس، یُس ٹوٹھ چیٖز آسہِ، ٹوٹھ چیٖز آسہِ، ٹوٹھ جانوَر آسہِ، تٔمۍ سٕنٛزٕے بۄکُر چھُ أمِس علاج۔ دوٚپنَس، ہے، کیٛاہ سا چھُکھ کران ژٕ حکیٖم صٲب؟ مےٚ گرِ چھُ کیٛاہ؟ مےٚ چھُ گرِ روٚچھمُت دۄد تہٕ دانہٕ گُرِ بچہِ۔ دوٚپنَس، آ، بس، تٔمۍ سٕنٛزٕے خشوٲنی چھِ أمِس علاج۔ یہِ بَلہِ تَمی سۭتۍ بَلہِ۔ دوٚپنَس، اَدٕ۔ بہرحال، ووت گرٕ، آیہِ یِم اورٕ۔ یہِ گرٕ ییٚلہِ وٲتۍ، یِمو کٔر صُبح پگاہ تیٲری، دوٚپُکھ، پگاہ نہٕ کینٛہہ، وۄنۍ مارہون کٲلۍ کٮ۪تھ یہِ گُرِ بچہِ۔ کیٛاہ مارہون؟ مارہون یہِ گُرِ بچہِ تہٕ أمۍ سٕنٛزٕے بۄکُر چھِ أمِس علاج۔ ہُہ آو سکوٗل پٮ۪ٹھ پگاہ پٲٹھۍ۔ کیٛاہ آو؟ سکوٗل پٮ۪ٹھ پگاہ۔ یِمو کوٚر نا بٲژو دۄیو مشورٕ، کٲلۍ کٮ۪تھ چھُ وۄنۍ گُرِ بچہِ مارُن۔ مارُن۔ ہُہ آو سکوٗل پٮ۪ٹھ تہٕ ژاو اوٚت۔ أمۍ ووٚن أمِس، دوٚپنَس، او شاہ لال، دوٚپنَس، کیٛاہ؟ دوٚپنَس، بہٕ گژھَے وۄنۍ مارٕ۔ وۄنۍ چھُو مَرُن۔ وۄنۍ چھُو مَرُن۔ مَرُن۔ تہٕ بہٕ گژھَے مارٕ۔ دوٚپنَس، ژٕ کِتھ کٔنۍ گژھکھ مارٕ؟ دوٚپنَس، یِتھ کٔنۍ آو رُشوت دِنہٕ حکیٖمَس۔ تٔمۍ دوٚپُکھ، بۄکوٕٹ۔ یِم مارِ نہٕ مےٚ، میٲنۍ بۄکوٕٹ دِن أمِس بادشاہ باے کھیٚنۍ تہٕ یہِ گژھِ ٹھیٖک، یہِ چھِ توٚنٛگ، یہِ چھِ توٚنٛگ، یہِ چھُ اَپُز۔ یہِ آو ہُمِس حکیٖمَس رُشوت دِنہٕ، اَصلی تُہنٛدِ مارنہٕ خٲطرٕ۔ تہٕ لہذا کٔرِتھ ہسا چھو یِہوٚے دٔلیٖل۔ تہٕ وۄنۍ کیٛاہ کَرٮ۪کھ؟ دوٚپنَس، کیٛاہ کَرٕ بہٕ؟ دوٚپنَس، وۄنۍ چھے اَکھ بَچَن صوٗرت۔ کیٛاہ چھے؟ اَکھ بَچَن صوٗرت۔ یِم کَرنو تُہۍ سکوٗل۔ کیٛاہ کَرنو؟ سکوٗل۔ سکوٗل۔ یِم تھاونو نہٕ ییٚتہِ کینٛہہ۔ کیٛازِ سُہ چھُ، بہٕ چھُس ژےٚ روٚچھمُت، ژےٚ چھُ ٹوٹھ شاہ لال تہٕ شاہ تۄرَک۔ یہِ چھُ أمِس سُنٛدُے گُرِ بَچہِ۔ یِم کَرِ نہٕ مارٕ مےٚ تہٕ لہذا کٔرِتھ یِم سوزنو گۄڈٕنٮ۪تھ تُہۍ سکوٗل۔ تہٕ تیٖژ یِم گٔژھۍ نہٕ أمِس وٕچھِنۍ ماران۔ یِم گٔژھۍ نہٕ أمِس وٕچھِنۍ گُرِ بَچَس ماران۔ بہٕ ہا کَرے کٲم، یامَتھ مےٚ گانہٕ منٛزٕ کَرِ نی، دِمَے بہٕ اَکھ ہی۔ مگر ہُہ چھُ گوٚمُت سکوٗلَس پٮ۪ٹھ ماشٹرَن تہِ وَننہِ، آز ترٛٲیزیوکھ نہٕ بَچہِ چھُٹی رِسَس کینٛہہ، بَتہٕ کھیٚنہِ ترٛٲیزیوکھ نہٕ کینٛہہ۔ أمۍ چھُ تٔمِس تہِ رُشوت دیُتمُت۔ بہرحال، ہُہ ییٚلہِ کوٚرُکھ ترٛاتھ یِم سکوٗلَس منٛزٕے، یِم چھِ پَران، مگر شاہ لال کیٛاہ پَرِ، یہِ چھُ خیال تھٲیِتھ، گُر دی ہِنۍ تہٕ بہٕ ژَلہٕ۔ بہٕ ہٮ۪مہٕ پاس ماشٹرَس تہٕ بہٕ نیرٕ۔ یِم چھِ سکوٗلَس منٛزٕے، تہٕ واتنَکھ نہٕ ہُہ، مگر أمۍ گُرِ بَچَن چھُ أمِس ووٚنمُت، دوٚپنَس، ژٕ تُلۍ زِ سٕژنہِ ٹھیلہٕ، بیٚیہِ تُلۍ زِ نوٗن سۭتۍ۔ یِم ہا دَین تہٕ لہذا کٔرِتھ یہِ چھُے ژےٚ ترٛاوُن وَتہِ، اَدٕ پھیرن یِم واپَس، نَتہٕ کَرن یِم حملہٕ اَسہِ پٮ۪ٹھ، یِم رَٹن۔ لشکر سوزِ ژۄپٲرۍ، یِم رَٹن اَسہِ۔ مگر ژٕ تُلۍ زِ یِم زٕ چیٖز سۭتۍ، سٕژنہِ ٹھیلہٕ تہٕ بیٚیہِ نوٗن۔ پَتہٕ بہٕ وَنَے تَمہِ ساتہٕ کیٛاہ چھُے ژےٚ کَرُن، کَمہِ ساتہٕ چھُے ژےٚ یہِ ترٛاوُن، کَمہِ ساتہٕ چھُے ژےٚ یہِ ترٛاوُن۔ دوٚپنَس، تی ہا، دوٚپنَس، اَوا۔ بہرحال، ییٚلہِ گانہٕ منٛزٕ کوٚرُکھ، أمۍ دِژ ہِنۍ۔ کیٛاہ دِژٕن؟ گُرۍ بَچہِ چھِنہ کَران ٹِنۍ، ہاں، ہاں، ہاں۔ أمۍ ییٚلہِ ہِنۍ دِژ، ہُہ لاریو ماشٹر جی۔ ماشٹر جی پاس حظ۔ برونٛٹھ ٲسۍ یِتھَے کٔنۍ وَنان۔ کیٛاہ؟ ماشٹر جی پاس حظ۔ آز کیٛاہ چھِ وَنان؟ آز کیٛاہ چھِ وَنان ماشٹر جی اَسہِ ییٚلہِ پِشاب یی؟ May I go to washroom? آ، شاباش۔ یہِ گژھِ نا یاد تہِ تھاوُن، اُکُن تہِ گژھِ نا ذہن تھاوُن۔ تُہۍ چھِو مےٚ وَنان دٔلیٖلٕے یوت، اُکُن تہِ گژھِ ذہن تھاوُن سکوٗلَس کُن۔ اما ماشٹرن دوٚپُس، "ہے، بیوقوٗف، نیر، آز چھُنہٕ گژھُن کینٛہہ۔ ژےٚ کَتہِ آوُے پِشاب؟ نیر، پَر حالَس سبق۔" کوٚر مےٚ صٲبَس، کیٛاہ کوٚر مےٚ؟ صٲبَس۔ بہٕ ووٚتھ تہٕ ژاو بیٚیہِ کَمرَس۔ اما مِنٹھا گوٚو تہٕ أمۍ دِژ دوٚیِم ہِنۍ۔ کٔمۍ دِژ دوٚیِم ہِنۍ؟ گُرۍ بَچَن۔ ہُہ گوٚو درٛاو، دوٚپنَس، "ماشٹر جی پاس حظ۔" دوٚپُن، "بابا، نیر بیٚہہ سکوٗلَس منٛز۔ کیٛازِ چھُکھ دَپان پاس تہٕ پاس؟ ژےٚ کَتہِ چھُے وۄنۍ ییٖتِس کال پِشاب؟ نیر۔" بہرحال، کوٚر مےٚ صٲبَس تہٕ ژاو یہِ بیٚیہِ۔ ہُمۍ چھُنا ووٚنمُت، ترٛیٚیمہِ ہِنہِ پاے نی مےٚ پَتھر۔ ترٛیٚیمہِ ہِنہِ پاے نی مےٚ پَتھر۔ یہِ دِمَے بہٕ ترٛیٚیِم ہِنۍ لاسٹٕچ۔ بَس، اَما مِنٹھا گوٚو تہٕ یہِ چھُنا کَران کھڑٕ بَچو۔ بہٕ کیٛاہ کَرٕ، بہٕ گوٚژھُس ژَلُن ییٚتہِ۔ ہُہ ما چھُس ترٛاوان ماشٹر۔ بہرحال، ہُمۍ ییٚلہِ ترٛیٚیِم ہِنۍ دِژ، ہُمۍ دَپیٛاس، "ماشٹر جی پاس۔" ہُمۍ دوٚپُکھ، ہُمۍ کوٚرُس ہٲبَتھ، ہُمۍ تُج وۄٹھ، ژھٕنِن دارِ کِنۍ تہٕ یہِ ژوٚل۔ کیٛاہ؟ یہِ ژوٚل۔ ییٚلہِ ژوٚل تہٕ یہِ ووت گرٕ۔ دوٚپنَکھ، "تُہۍ کیٛاہ کَران؟" دوٚپنَس، "یہِ چھُ أمِس علاج۔" دوٚپنَکھ، "نہ، وۄنۍ چھُ اَکھ چیٖز۔ اَصٕل گوٚو مٲرِ ہُنٛد، ییٚلہِ أمِس چھُ علاج مُمِیَس یہِ بۄکوَٹ، پَرواے چھُنہٕ کینٛہہ۔ مگر مےٚ چھُ روٚچھمُت، مےٚ چھُ روٚچھمُت۔ دوٚپُس، ہُمو دوٚپُس، دوٚپُس، ہَتو، اَدٕ وۄنۍ کیٛاہ چھُس کَرُن؟ دوٚپنکھ، نا، بہٕ کَرٕہَس اَکھ سوٲرۍ اَتھ۔ بہٕ کَرٕہا اَکھ سوٲرۍ۔ دوٚپُس، اَدٕ کَرُس، عٲشا کٔرِتھ۔ مُژرایَکھ أمِس یِم تَنابہٕ، ڈنٛگ ونٛگ، رَزٕ وَزٕ، تہٕ گُرِ بَچہِ گوٚو آزاد۔ کھڑا۔ کھڑا ییٚلہِ گوٚو تہٕ لوٚد حظ، دوٚپنَس، نہ، زیٖن پیٖن تھٲیزِس تِتھَے کٔنۍ، یِتھ کٔنۍ بہٕ أمِس تھاوان اوسُس۔ أمِس پوروُکھ تِتھَے کٔنۍ زیٖن ویٖن تہٕ شہلال کھوٚت أمِس۔ کھوٚت۔ کیٛاہ؟ کھوٚت۔ ہُہ بیٖنٛتہِ چھَس نا أتھۍ تھَسٕے نزدیٖک تماشہٕ وٕچھنہِ۔ سٕژنہِ ٹھیلہٕ تہٕ سٕترٕ کٲنٛز، یہِ نُن ٹھیلہٕ چھُ أمِس اَتھَس کیٛاہ؟ اَتھَس کیٛاہ؟ سُہ چھُ أمۍ تھوٚمُت پننہِ جایہِ آیَس منٛز۔ کٲشِر پٲٹھۍ دوٗر پَہَن۔ بَس، ییٚلہِ کھوٚت أمِس تہٕ أمۍ دیُت اَکھ راوُنٛڈا، دوٚپٮ۪س، وَلہٕ۔ دوٚپنَکھ، نا، وۄنۍ دِمَس بیٛاکھ اَکھ۔ ییٚلہِ گوٚو بیٚیِس راوُنٛڈَس، ہُمۍ بیٚنہِ دِژٕس کیٛاہ؟ دوٚپنَس، ہو بویا، بہٕ تہِ کھسہٕ ہا۔ شہلال، بہٕ تہِ کھسہٕ ہا، بہٕ تہِ چَمہٕ اَکھ سوٲرۍ، مےٚ تہِ چھُ روٚچھمُت۔ دوٚپنَکھ، ہُمو دوٚپُس، أمۍ مٲلۍ تہٕ ماجہِ دوٚپنَس، نا، اَدٕ کھٔسِن، کھار یہِ تہِ، دِ أمِس تہِ اَکھ سوٲرۍ۔ کیٛاہ دِس؟ اَکھ سوٲرۍ۔ اَکھ سوٲرۍ۔ أمۍ تُج بیٚنہِ تہِ پٔتۍ کِنۍ۔ کیٛاہ تُجِن؟ بیٚنہِ تہِ پٔتۍ کِنۍ۔ بیٚنہِ تہِ پٔتۍ کِنۍ۔ أمۍ ییٚلہِ بیٚنہِ تہِ پٔتۍ کِنۍ تُج تہٕ مگر ہُہ چھُ یِمو تھوٚمُت آیَس منٛز دوٗرٕے پَہَن۔ ہُہ ییٚلہِ اَکھ چکر دیُتُن تہٕ کینٛہہ نہٕ، دوٚیِم چکر دیُتُن تہٕ یہِ گوٚو ییٚتہِ پٮ۪ٹھ ہو تام، أمۍ دِژ ہۄتھ ٹھیلَس تہٕ ہۄتھ نُن لِفافَس۔ تھپھ۔ اَکھ لِفاف اوس کا، ژور ٲسۍ کا، کیٛاہ اوسُکھ؟ اَتھ دِژٕن تھپھ۔ یِم گٔے وُڈان۔ کیٛاہ؟ یِم وُڈے۔ ہُم چھِ دَوان پَتہٕ۔ فوج لشکر چھُنہ اَنٛدو اَنٛدو، یہِ چھُ مارُن گُرِ بَچہِ، شاہ تۄرَے۔ یہِ چھُ شاہ لالُن گُرِ بَچہِ، یِہوٚے چھُ مارُن۔ أمِس چھُ اَنٛدو اَنٛدو فوج لشکر یا پبلِک چھُ اَپٲرۍ کِنۍ، یِم چھِ دَوان پَتہٕ۔ کیٛاہ چھِ دَوان؟ پَتہٕ۔ ہَنہِ کِس ییٚلہِ دَیے تہٕ گُرِ بَچہِ تہِ چھُ واو ژَلان، ہُم کیٛاہ چھِس پٮ۪ٹھ کَنۍ؟ 12 زٕ سوار۔ ییٚلہِ یِم واریاہَن ژٔلۍ تہٕ یِمو تُل سٕژنہِ ٹھیلہٕ، ژھُنہَس گنٛڈ یَلہٕ۔ پیٚیہِ نا سٕژنہِ؟ ہُمَن ژایہِ سٕژنہِ کھورَن۔ کیٛاہ ژایَکھ؟ سٕژنہِ کھورَن۔ أتھۍ سۭتۍ چھوٚکُکھ نوٗن تہِ۔ یِمَن ییٚلہِ یِم سٕژنہِ ژایہِ، یِمَن پیوٚو وۄنۍ نوٗن ژٮ۪پَن۔ یِم ؤتھۍ واپَس، دوٚپُکھ، ہَتہٕ، بادشاہ تہِ باورٕ گوٚمُت، ہُہ تہِ گوٚمُت باورٕ۔ لہذا کٔرِتھ ؤلِو پھیرو واپَس۔ یِم ژٔلۍ۔ یِم ژٔلۍ۔ ژٔلۍ۔ یِم پھیٖرۍ واپَس۔ ہُم ؤتھۍ تہٕ گٔے پانَس خۄدایَس حوالہٕ۔ ہُم پھیٖرۍ واپَس۔ یِہوٚے ہبا گوٚو شاہ لال تہٕ شاہ تورَگ۔ اَوا۔ بوٗزوا دٔلیٖل؟ آ۔ بَس یِہوٚے چھو کَتھ۔ تِم گٔے تور رۄبَس حوالہٕ۔ أسۍ آے یور۔ أسۍ آے یور۔ تہٕ ؤتھِو شۄنٛگِو خۄدایَس حوالہٕ۔